ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ تہٕ کارٕ سلام۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، آز چھُ ماہِ ربیع الاول چلان۔ اتھ منٛز چھُ اللہ تعالیٰ ہن انسٲنیتس پٮ۪ٹھ، تمام عالمن پٮ۪ٹھ بوٚڑ احسان کوٚرمُت، خاص کر مُسلمانن پٮ۪ٹھ، کہِ اَسہِ چھُس ٹوٹھ نبی صلی اللہ علیہ وسلم دیُتمُت، ییٚمۍ اَسہِ ہیٚچھنوو کہِ یہِ زندگی کِتھ پٲٹھۍ بنہِ تُہنٛدِ خٲطرٕ بہتر تہٕ ٲخرتس منٛز کِتھ پٲٹھۍ گٔژھِو تُہۍ اللہ تعالیٰ ہس نِش کامیاب، تۄہہِ کِتھ پٲٹھۍ گژھِ اللہ تعالیٰ سٕنٛز رضا حٲصِل، پرٛٮ۪تھ کُنہِ کارس منٛز کِتھ پٲٹھۍ بنیو تۄہہِ خۄدا مددگار۔ سٲرٕے تعلیٖم چھِ اَسہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن ہیٚچھنٲومٕژ۔ تہٕ لہذا یہِ رٮ۪تھ چھُ اَسہِ یہِ سبق دِوان کہِ اَسہِ پَزِ پوٗرٕ اَتھ ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہٕنٛز زندگی سَنٕنۍ، تِہٕنٛز سیٖرت پَرٕنۍ، قرآنِ مُقدس پَرُن، قرآن سَرُن تہٕ پَتہٕ پَنٕنۍ ذِمہٕ دٲری پانَس منٛز پٲدٕ کٔرِتھ پَنٕنۍ ذِمہٕ دٲری نِباوُن تہٕ پَنُن دُنیا تہِ بہتر بَناوُن تہٕ ٲخرتَس منٛز تہِ ٲخرتُک سامان تہِ پٲدٕ کَرُن۔ بَچو، أسۍ چھِ پَران شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق، یَتھ ناو چھُ ہوا۔ ہوا یُس اولوٗدٕ سپدیومُت چھُ، یُس ہوا سانہِ خٲطرٕ ضروٗری چھُ، تمام زُو زٲژَن خٲطرٕ ضروٗری چھُ، تہٕ اَتھ ہواہَس پٮ۪ٹھ چھُ سانہِ زندگی ہُنٛد دارمدار۔ بہٕ پَرٕ أزیُک سبق، اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ نائٹروجن چھُ سپدان کھاد بناونس منٛز تہِ استعمال۔ ہواہَس منٛز چھُ کاربن ڈاے آکسائیڈُک مقدار باقٕے گیسو کھۄتہٕ سٮ۪ٹھاہ کم۔ اِنسان تہٕ باقٕے زُو زٲژ چھےٚ شاہ کھالنس تہٕ والنس دوران آکسیجن تہٕ کاربن ڈاے آکسائیڈ ازٲنۍ پٲٹھۍ ورتاوان۔ آکسیجن چھُ ٲسہٕ تہٕ نستہِ کِنۍ جسمس منٛز اژان تہٕ کاربن ڈاے آکسائیڈ چھُ نٮ۪بر نیران۔ یہِ اوس أزیُک سبق۔ یعنی أسۍ چھِ وٕچھان، یُس نائٹروجن چھُ، اَتھ چھِ کھادٕ بناونہٕ۔ کھادو سۭتۍ کیٛاہ فٲیدٕ چھِ أسۍ؟ تُہۍ چھِو وٕچھان، ییٚلہِ کھاد أسۍ ترٛاوان چھِ، فصلَس ترٛاوان، فصل چھُ زیادٕ وۄپدان، مٮ۪وَس چھِ ترٛاوان، مٮ۪وٕ چھُ رسدار تہٕ رنٛگدار بنان۔ تہٕ یُس وۄنۍ بیٛاکھ گیس کاربن ڈاے آکسائیڈ چھُ، یہِ چھُ باقیو گیسو کھۄتہٕ، مثالے آکسیجن ٲسِن یا نائٹروجن، اَمہِ کھۄتہٕ کمٕے پہنَس آسان۔ تہٕ یہِ چھُ اِنسان تہٕ باقٕے زُو زٲژ چھِ شاہ کھالنَس تہٕ والنَس دوران یہِ آکسیجن تہٕ کاربن ڈاے ازٲنۍ پٲٹھۍ، یعنی یِمَن چھِنہٕ یہِ پَتہ آسان کہِ کاربن ڈاے آکسائیڈ کُس چھُ، زاننہٕ وغٲر شاہ نِنَس منٛز تہٕ ترٛاونَس منٛز استعمال کران۔ تہٕ نستہِ کِنۍ چھُ سیٚدِ سیوٚد واتان چھُ یہِ نستہِ کِنۍ جسمَس منٛز، نستہِ تہٕ ٲسہٕ کِنۍ، تہٕ واپس چھُ یہِ ترٛاوان اورٕ کاربن ڈاے آکسائیڈ۔ یعنی زُو زٲژ یِم چھِ، یِم جاندار چھِ، زُو زٲژ یا اِنسان، یِم چھِ نِوان نستہِ کِنۍ آکسیجن اندر تہٕ اورٕ چھُ واپس کاربن ڈاے آکسائیڈ ترٛاوان، یُس اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ ضروٗری چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو پرنس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنس کُن تہِ توجہ۔ والسلام۔